ییٚمۍ رِشتہٕ آسہِ ژوٚٹمُت زٔمیٖن مرلہِ پٮ۪ٹھ، ییٚمۍ رِشتہٕ آسہِ ژوٚٹمُت زٔمیٖنس پٮ۪ٹھ، ییٚمۍ رِشتہٕ آسہِ ژوٚٹمُت وتہِ پٮ۪ٹھ، ییٚمۍ رِشتہٕ آسہِ ژوٚٹمُت کینٛژن دیٖنارن تہٕ درہمن پٮ۪ٹھ، رۄپین پٮ۪ٹھ، سُہ یُتھُے وٕچھِ یہِ دولت دربدر، اتھ نہٕ کانٛہہ حیثیت، یہِ وۄنۍ دپہِ، "هذا قطعت رحمی"، ییٚمے موٗجوٗب ژوٚٹا مےٚ پنُن رِشتہٕ، ییٚمے موٗجوٗب ژچاوا مےٚ پنُن رِشتہٕ۔ یِتھ پٲٹھۍ نا گژھان چھُ وٕنکیٚس، یُس تُہۍ وٕچھان چھِو، بوے چھُ بٲیِس سۭتۍ ژٹان رِشتہٕ، رِشتہٕ دار رِشتہٕ دارس سۭتۍ، ہمساے ہمسایس سۭتۍ لڑٲے، قتل چھِ گژھان اتھ پٮ۪ٹھ۔ اور امہِ ساتہٕ وٕچھن یِم، دپن، یِم کرن افسوس، دپن، ییٚمہِ موٗجوٗب چھا اسہِ یِم بُرٲیی کرِمٕژ دُنیاہس اندر؟ ییٚمہِ مالہٕ موٗجوٗب گوٚوا اسہِ اللہ تعالیٰ مشرف؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، "ویجیء السارق"، ژوٗر تہِ یِیہِ، ییٚمۍ ژوٗر آسہِ کٔرمٕژ، ییٚمۍ نا ژوٗر غلط حرام طریٖقو آسہِ مال ہڑپ کوٚرمُت، سُہ تہِ یِیہِ۔ سُہ یُتھُے اتھ مالس وٕچھِ، دپہِ، "ییٚمے مالہٕ موٗجوٗب آیا مےٚ اتھٕ ژٹنہٕ، ییٚمے مالہٕ موٗجوٗب کرے مےٚ ژوٗر۔" مگر رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، "ثم يدعونه فلا يأخذون منه شيئا۔" امہِ پتہٕ ونن یِم أتنس یِم کتھٕ تہٕ نیرن، یِم تُلن نہٕ امہِ منٛز کِہیٖنۍ تہِ۔ کمہِ خٲطرٕ تُلن؟ کٲشُر لفظ اگر أسۍ وٕچھو، پوگس یی پھۄکھ دِنہٕ، یہِ چھُ نور اکھ۔ اور رسول رحمت صلی اللہ علیہ وسلم فرموو، یہِ فرشتہٕ چھُ تیار، أمۍ چھُ یہِ نزدیٖک تھوٚومُت پننِس چٲنٛٹِس، کلہٕ جُکٲوِتھ، پیشٲنی جُکٲوِتھ، کن دِتھ، حُکم کر یِیہِ، یہِ دِیہِ اتھ پھۄکھ۔ اور یہِ پھۄکھ آسہِ واریاہ زیادٕ خطرناک، اتھ اندر آسہِ دہشت، اتھ اندر آسہِ خوف۔ اور یُتھُے یہِ پھۄکھ یِیہِ دِنہٕ، رۄب فرمان، "فصعق من في السماوات ومن في الأرض"۔ یِم تہِ زٔمیٖنَس تہٕ آسمانَس اندر آسن، تِم گژھن سٲری بے ہوش، تِم مرن۔ "إلا من شاء الله"، مگر تِم مرن نہٕ کینٛہہ، تِم گژھن نہٕ بے ہوش کینٛہہ، یِمن بچایہِ اللہ تعالیٰ، یِمن حفاظت کرِ رۄبِ کائنات۔ ییٚلہِ قبرِ اندر گژھان چھُ انسان، کُنہِ ساتہٕ گژھِ گژھُن قبرستان، چکر گژھِ لگاوُن قبرستانس اندر۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، مےٚ ونیاوُ تۄہہِ گۄڈٕ قبرستانٕچ زیارت، امہِ نِش منع کریاو مےٚ، مگر وۄنۍ گٔژھِو تُہۍ۔ امہِ سۭتۍ پیٚیوٕ تۄہہِ پنُن ٲخرت یاد۔ یُس قبرِ اندر گوٚو دٲخل، اکھ وقت واتہِ، مےٚ تہِ چھُ اتھ قبرِ اندر دٲخل گژھُن۔ ییٚمِس ژٕ جنازٕ چھُکھ پران، اکھ وقت واتہِ، اسہِ تہِ یی جنازٕ پرنہٕ۔ غسل چھِ دِوان، اکھ وقت واتہِ، اسہِ تہِ یی غسل دِنہٕ۔ دفن چھِ کران، اکھ وقت واتہِ، أسۍ تہِ یِمو دفن کرنہٕ۔ مگر اسہِ کیٛاہ چھُ کوٚرمُت تور خٲطرٕ، یور اسہِ سفر چھُ گنٛڈُن؟ ییٚلہِ أسۍ مرو، مرنہٕ پتہٕ کۭژاہ تیٲری چھِ اسہِ کٔرمٕژ دُنیاہس اندر؟ أسۍ کتھ حالس اندر چھِ روٗزمٕتۍ دُنیاہس اندر؟ اسہِ کۭژاہ نیکی چھِ کرِمژ؟ اسہِ کۭژاہ عملہٕ چھِ کرِمژ؟ اور تمہِ خٲطرٕ چھُ ضروٗری أکِس انسانس لۄکٕٹۍ گۄناہ تہِ ترٛاوٕنۍ، بٔڑۍ گۄناہ تہِ ترٛاوٕنۍ۔ تیٚلہِ ہیٚکہِ یہِ تقوہٕکِس اصل لیولس تام، اصل مرتبس تام وٲتِتھ اور یہِ یی زاننہٕ کتہِ؟ اللہ تعالیٰ سٕنٛدِ دربار متقی تہٕ پرہیزگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام الأتمان الأكملان، المبعوث رحمة للعالمين، وعلى آله وأصحابه أجمعين، أما بعد۔ پٔتمِس درسس اندر یُس أسۍ پوٚر، یۄس أسۍ کِتاب چھِ پران، الدروس المهمة لعامة الأمة، شیخ ابن باز رحمہ اللہ ہٕنٛز، تتھ اندر پوٚر اَسہِ، کریو اَسہِ سٹارٹ شروع گۄڈٕنیُک درس، یُس سورۃ الفاتحہ وقصار السورس پٮ۪ٹھ چھُ۔ تہٕ سورۃ الفاتحس متعلق پوٚر اَسہِ تھوڑا تفسیٖر پٔتمِس درسس اندر۔ تہٕ آز کرو أسۍ انشاءاللہ شروع قصار السور۔ قصار السور چھِ من سورة الزلزلة إلى سورة الناس۔ تِمن سورن ونان، إذا زلزلت الأرض زلزالها پٮ۪ٹھ قل أعوذ برب الناس تام، یِمن سورن چھِ ونان کیٛاہ؟ قصار السور۔ تہٕ آز کرو أسۍ شروع سورۃ الزلزلہ۔ سورۃ الزلزلہ کتھ سورس چھِ ونان؟ إذا زلزلت الأرض زلزالها۔ یہِ سورہ یُس چھُ، یہِ چھُ سورہ مدنی۔ ٹھیٖک چھا؟ سورن اندر وٕچھو أسۍ، ییٚلہِ أسۍ قرآن مجید کھولو، کینٛہہ سورہ چھِ مکی، کینٛہہ سورہ چھِ مدنی۔ مکی سورہ چھِ تِمن سورن ونان یِم ہجرت برونٛہہ چھِ نٲزِل گٔمٕتۍ، اور مدنی سورہ چھِ تِمن سورن ونان یِم ہجرت پتہٕ چھِ نٲزِل گٔمٕتۍ۔ تہٕ یُس یہِ سورہ چھُ، یہِ چھُ ہجرت پتہٕ نٲزِل گوٚمُت، توے چھِ یتھ ونان أسۍ مدنی سورہ، ٹھیٖک چھا؟ اتھ سورس اندر چھِ ٲٹھ آیات۔ کٔژ؟ ٲٹھ آیات۔ اللہ تعالیٰ چھُ فرمان بعد ما اعوذ باللہ من الشیطان الرجیم، اذا زلزلت الارض زلزالها۔ اعوذ باللہ من الشیطان الرجیم، اتھ متعلق پوٚر اسہِ پتھ کُن۔ بسم اللہ الرحمن الرحیم، اتھ متعلق تہِ پوٚر اسہِ۔ گۄڈنِچ آیت یۄس اتھ سورس چھِ، سۄ چھِ اذا زلزلت الارض زلزالها۔ اذا، ییٚلہِ، جب۔ اذا مطلب کیٛاہ گوٚو؟ جب، یعنی کٲشِر پٲٹھۍ ونو أسۍ ییٚلہِ۔ زلزلت الارض، زٔمیٖن یی ہِلاونہٕ، یعنی زٔمیٖنس یی بُنیُل اننہٕ، زٔمیٖن یی ہِلاونہٕ۔ ییٚتنس یُس تذکر چھُ، یہِ چھُ قیامتُک تذکر، یعنی یوم القیامہ، ییٚلہِ گۄڈٕنیُک پھۄکھ یی دِنہٕ۔ چھِنہ أسۍ ونان صور پھونکا جائے گا؟ ییٚلہِ أسۍ کٲشُر قرآن تہِ چھِ پران، تتھ اندر چھُ لیوٚکھمُت مولوی یوسف رحمہ اللہ کہِ ییٚلہِ پوگس ییہِ گۄڈٕنیُک پھۄکھ دِنہٕ تہٕ زٔمیٖنس ییہِ زلزل۔ یُس یہِ زلزل ییہِ زٔمیٖنس، یہِ زلزل انن وول کُس چھُ؟ اللہ تعالیٰ۔ اور سورہ حجس اندر کوٚر امیُک تذکر اللہ تعالیٰ ہن، یا ایھا الناس، اے لوکو، اتقوا ربکم، کھوژِو ربس، پننِس ربس، ان زلزلۃ الساعۃ شیء عظیم، بے شک آسِوٕ امہِ دۄہُک زلزل یُس آسہِ، یہِ قیامتُک زلزل، یہِ آسہِ واریاہ بوٚڑ زلزل، شیء عظیم، یہِ آسہِ بوٚڑ زلزل، یہِ آسہِ نہٕ عام زلزل کِہیٖنۍ تہِ۔ أتنس کوٚر امِچ وضاحت اللہ تعالیٰ ہن۔ ییٚلہِ أسۍ وٕچھو، کُنہِ جایہِ چھُ اللہ تعالیٰ قرآنِ مجیدس اندر کُنہِ چیٖزُک تذکر کران یا کُنہِ مسلُک تذکر کران، تمِچ وضاحت چھِ بیٚیِس آیتس اندر آسان اللہ تعالیٰ ہن قرآنِ مجیدس اندر کٔرمٕژ۔ کیازِ کہِ القرآن یفسر بعضہ بعضا، قرآن چھُ اکھ آیت بیٚیِس آیتس تفسیٖر کران۔ ییٚلہِ أسۍ تفسیٖر چھِنہ قرآنِ مجیدس کران، قرآنِ مجیدس یِم تفسیٖر کرنٕکۍ سورسز چھِ، مصادر چھِ، تِم چھِ پانٛژھ۔ کٔژ؟ پانٛژھ مصادر چھِ، سورسز، یِمو سۭتۍ أسۍ قرآنِ مجیدس تفسیٖر کران چھِ۔ گۄڈٕنیُکُے مصدر یُس چھُ، سُہ چھُ قرآن۔ قرآنس یی قرآن سۭتۍ تفسیٖر کرنہٕ، کیازِ یہِ چھُ کلام اللہ، یہِ چھُ اللہ تعالیٰ ہن یہِ کلام نٲزِل کوٚرمُت، اور اتھ متعلق چھِ ساروی کھۄتہٕ زیادٕ خبر کٔمِس، امیُک معنی، امیُک مفہوٗم کٔمِس؟ اللہ تعالیٰ ہس۔ گۄڈٕنیُک مصدر چھُ قرآن۔ دوٚیِم تفسیٖر یُس أسۍ کرو قرآنس، سُہ گوٚو حدیث سۭتۍ۔ کیازِ کہِ قرآنِ مجیٖد کٕمن پٮ۪ٹھ گوٚو نٲزِل؟ رسول رحمت صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ اور تِمے چھِ ساروی کھۄتہٕ زیادٕ زانان اتھ متعلق، یۄس آیت تِمن پٮ۪ٹھ نٲزِل گٔے، تمہِ آیتُک مفہوٗم کیٛاہ چھُ۔ ترٛیٚیِم وٕچھو أسۍ پتہٕ حدیث پتہٕ صحابہن ہٕنٛدۍ اقوال۔ کیازِ کہِ صحابہو روٚٹ قرآنِ مجیٖد براہ راست کٕمن نِش؟ رسول اللہ صلی اللہ علیہ وسلم ہن نِش۔ تِمن چھِ اتھ متعلق زیادٕ پتہ۔ تمہِ پتہٕ یُس ژوٗرِم طریٖقہٕ چھُ، سورس چھُ، مصدر چھُ تفسیٖر کرنُک، سُہ گوٚو تابعیٖنن ہٕنٛدۍ اقوال۔ تابعیٖن وٕچھو أسۍ، یِم کیٛاہ چھِ ونان اتھ متعلق۔ أسۍ کرو تابعیٖنن کُن رجوع، تِم کیٛاہ چھِ اتھ متعلق ونان۔ کیازِ کہِ امام مجاہد رحمہ اللہ، یِم ٲسۍ مفسر، یِم تابعیٖنن اندر ٲسۍ، یِم چھِ بیان کران، ییٚلہِ بہٕ عبداللہ بن عباس رضی اللہ عنہما ہن نِش اوسُس، بہٕ اوسُکھ تِم أکِس أکِس آیتس نِش رُکاوان، تمہِ پتہٕ اوسُس تِمن أکِس أکِس آیتس متعلق ونان کہِ مےٚ ؤنِو یتھ آیتس متعلق، امہِ آیتُک مفہوٗم کیٛاہ چھُ، امہِ آیتُک مطلب کیٛاہ چھُ۔ گوٚو ژوٗرِم کتھ کُن کرو أسۍ رجوع؟ تابعیٖنن کُن۔ پوٗنٛژِم گٔے عربی زبان، کیازِ قرآنِ مجیٖد چھُ، انا انزلناہ قرآنا عربیا لعلکم تعقلون۔ یہِ چھُ عربیس اندر نٲزِل گوٚمُت اور عربی زبانٕے ہیٚکہِ اَسہِ سمجھٲوِتھ کہِ امہِ لفظُک معنی کیٛاہ چھُ، امہِ جملُک معنی کیٛاہ چھُ۔ بہرحال، یہِ کوٚر مےٚ ییٚتنس ییٚمہِ موٗجوٗب تذکر، کیازِ کہِ سورہ زلزالس اندر کوٚر اللہ تعالیٰ ہن، زلزلہس اندر کوٚر رب العالمینن بیان، اذا زلزلت الارض زلزالها، اتھ زلزلس متعلق تذکر، امِچ وضاحت کٔرٕن پتہٕ سورہ حج کِس گۄڈٕنِکِس آیتس اندر، یتھ اندر چھُ، یا ایھا الناس اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم۔ یعنی اللہ تعالیٰ ہن کوٚر امیُک تذکر، امِچ وضاحت سورہ حجس اندر کہِ یہِ آسہِ واریاہ بوٚڑ زلزل، یہِ آسہِ نہٕ لۄکُٹ زلزل کینٛہہ۔ امہِ دۄہ کیٛاہ گژھِ یُتھُے یہِ زلزل یی؟ یُتھُے یہِ زلزل یِیہِ، یُتھُے یہِ بُنیُل یِیہِ، کیٛاہ گژھِ امہِ دۄہ؟ سورہ حج سٕے اندر دوٚیمِس آیتس اندر اللہ تعالیٰ کران بیان، یوم ترونها تذهل كل مرضعة عما أرضعت۔ امہِ دۄہ وٕچھِو تُہۍ، یُتھُے یہِ زلزلہٕ یی، یُتھُے یہِ بُنیُل یی، خوف آسہِ یوٗتاہ، دہشت گژھِ یوٗتاہ کہِ یۄس دۄد چاوناون واجِنۍ پننِس بچس دۄد آسہِ چاوناوان، یعنی موج آسہِ پننِس بچس دۄد چاوناوان، أمِس گژھِ دۄد چاوُن بچہِ مشرف۔ یُتھ گژھِ زلزل، یُتھ آسہِ خوف تہٕ دہشت گژھِ امہِ ساتہٕ کہِ ماجہِ گژھِ یہِ دۄد چاوُن بچہِ مشرف۔ دۄد چاوُن بچہِ، أمۍ سُنٛدُے کیٛاہ تذکر کیٛازِ آو اَتنَس کرنہٕ؟ کیٛازِ کہِ ماجہِ چھُ آسان ساروی کھۄتہٕ ٹوٹھ کُس بچہِ؟ یُس یہِ دۄد چھُ آسان چٮ۪وان۔ دۄد چٮ۪وُن بچہِ چھُ آسان ساروی کھۄتہٕ زیادٕ ٹوٹھ کٔمِس؟ ماجہِ۔ اللہ تعالیٰ ہن فرموو توے أمِس روزِ نہٕ یہِ بچہِ تہِ امہِ ساتہٕ یاد، أمِس روزِ نہٕ یہِ بچہِ یادٕے، بلکہِ یہِ ترٛایہِ أمِس أتی پانہٕ ژلہِ۔ اور رب فرمان، "وتضع كل ذات حمل حملها"، اور ہر کانٛہہ حاملہ، تٔمِس گِرِ حمل ٹایمہٕ برونٛہٕے، وقتہٕ برونٛہٕے گِرن حمل۔ یُتھُے یہِ بُنیُل یِیہِ، حمل گِرن پانے۔ یِم حاملہ آسن، تِمن گِرِ حمل پانے۔ رب فرمان، "وترى الناس سكارى"، حالت آسہِ یہِ لُکن ہٕنٛز۔ ییٚلہِ تُہۍ وٕچھوکھ یِم لُکھ، تُہۍ وٕچھوکھ زن تہٕ آسن یِم نشس اندر۔ زن تہٕ آسن لُکھ امہِ ساتہٕ نشس اندر، یِمن آسہِ سۄ حالت گٔمٕژ۔ خوف سۭتۍ تہٕ دہشت سۭتۍ یُتھُے یہِ بُنیُل وٕچھان، یُتھُے یتھ زٔمیٖنس وٕچھان زلزل گژھان، بار بار اللہ تعالیٰ یتھ حرکت دِوان، یِم آسن زن تہٕ نشس اندر۔ مگر رب فرماوان، "وما هم بسكارى"، یِم آسن نہٕ نشس اندر کِہیٖنۍ تہِ۔ یِمن آسہِ یہِ حالت گٔمٕژ، مگر نشس اندر آسن نہٕ۔ اور یِمن آسہِ خوف سۭتۍ، یہِ بُنیُل وٕچھنہٕ سۭتۍ، یہِ زلزل وٕچھنہٕ سۭتۍ آسہِ یِمن یہِ حالت گٔمٕژ۔ رب فرماوان، "ولكن عذاب الله شديد"، اور اللہ تعالیٰ سُنٛد عذاب چھُ واریاہ سخت۔ یُتھُے بُنیُل یِیہِ، ییٚلہِ یہِ زلزل یِیہِ، امہِ ساتہٕ آسہِ دہشت، امہِ ساتہٕ آسہِ خوف تہٕ لُکن ہٕنٛز حالت گژھِ تبدیٖل، لُکن ہٕنٛز حالت بدلہِ اور یِم آسن پریشان و پشیمان۔ اللہ تعالیٰ چھُ فرمان امہِ پتہٕ، "زلزالها، اذا زلزلت الارض"، ییٚلہِ زٔمیٖنس زلزل یی اننہٕ، ییٚلہِ زٔمیٖنس زلزل یی اننہٕ، حرکت یی دِنہٕ، زلزالها، یعنی اتھ منٛز چھِ تاکید۔ یعنی زٔمیٖنس یی تیُتھ بُنیُل اننہٕ، تیُتھ زلزل اننہٕ کہِ رویہِ زٔمیٖنن آسہِ نہٕ اوٚتام یُتھ بُنیُل وٕچھمُت کِہیٖنۍ تہِ۔ زٔمیٖنس آسہِ نہٕ یُتھ بُنیُل آمُت کِہیٖنۍ تہِ۔ یُس یہِ امہِ ساتہٕ یہِ بُنیُل یِیہِ، زٔمیٖنس آسہِ نہٕ اوٚتام یہِ بُنیُل آمُت، یُتھ بُنیُل آمُت کِہیٖنۍ تہِ۔ عبداللہ بن عباس رضی اللہ عنہما کران بیان، فرماوان، "تحركت من أسفلها"۔ یہِ بُنیُل یُتھُے یِیہِ، زٔمیٖن یِیہِ بٔنۍ کِنۍ ہِلاونہٕ۔ زٔمیٖن یِیہِ بٔنۍ کِنۍ ہِلاونہٕ۔ اکھ گوٚو یہِ بُنیُل یُس چھُنا، یہِ بُنیُل چھُ آز اگر أسۍ وٕچھان چھِ، بُنیُل چھُ یِوان، یہِ چھُ یِوان کُنہِ علاقس، کُنہِ خطس، أکِس جایہِ یِوان، بیٚیِس جایہِ چھُنہٕ یِوان کِہیٖنۍ تہِ۔ مگر یُس قیامتُک بُنیُل آسہِ، سُہ یی پوٗرٕ رویہِ زٔمیٖنس، پوٗرٕ زٔمیٖنس ہِلایہِ پروردگار، پوٗرٕ زٔمیٖنس یی حرکت دِنہٕ، یی ہِلاونہٕ۔ اور عبداللہ بن عباس رضی اللہ تعالیٰ عنہما فرماوان، "تحركت من أسفلها"، یہِ یی بٔنۍ کِنۍ تہِ ہِلاونہٕ، یہِ زٔمیٖن یی بٔنۍ کِنۍ تہِ ہِلاونہٕ۔ اور یُتھُے یہِ ہِلاونہٕ یی، یہِ کر گژھِ؟ یُتھُے یہِ گۄڈٕنیُک پھۄکھ یی دِنہٕ، یُتھُے یہِ گۄڈٕنیُک پھۄکھ یی دِنہٕ، "ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء الله"۔ یہِ گۄڈٕنیُک بُنیُل یُتھُے یی، اَمہِ ساتہٕ یی گۄڈٕنیُک پھۄکھ دِنہٕ۔ اور یُتھُے یہِ گۄڈٕنیُک پھۄکھ یی دِنہٕ، رب کران بیان، "فصعق من في السماوات ومن في الأرض"۔ زٔمیٖنس تہٕ آسمانس اندر یِم تہِ چھِ، تِم گژھن سٲری بے ہوش۔ یُس یہِ پھۄکھ چھُنا، یہِ صور پھونکا جائے گا، یہِ چھُ کٲشُر لفظ اگر أسۍ وٕچھو، پوگس یی پھۄکھ دِنہٕ، یہِ چھُ نور اکھ۔ اور رسول رحمت صلی اللہ علیہ وسلم فرمو، یہِ فرشتہٕ چھُ تیار، أمۍ چھُ یہِ نزدیٖک تھوٚمُت پننِس چٲنٛٹِس، کلہٕ جُکٲوِتھ، پیشٲنی جُکٲوِتھ، کن دِتھ حُکم کر یِیہِ، یہِ دِیہِ اتھ پھۄکھ۔ اور یہِ پھۄکھ آسہِ واریاہ زیادٕ خطرناک، اتھ اندر آسہِ دہشت، اتھ اندر آسہِ خوف۔ اور یُتھُے یہِ پھۄکھ یی دِنہٕ، رب فرمان، "فصعق من في السماوات ومن في الأرض"۔ یِم تہِ زٔمیٖنس تہٕ آسمانس اندر آسن، تِم گژھن سٲری بے ہوش، تِم مرن۔ "إلا من شاء الله"، مگر تِم مرن نہٕ کینٛہہ، تِم گژھن نہٕ بے ہوش کینٛہہ، یِمن بچایہِ اللہ تعالیٰ، یِمن حفاظت کرِ رب کائنات۔ تِم کٕم چھِ؟ اتھ متعلق چھُ مختلف کوٚرمُت یہِ حظ مفسرین کرامو بیان۔ کینٛژو ووٚن، دوٚپُکھ کہِ تِم آسن یِم حظ، یِم جبرائیل علیہ السلام، میکائیل علیہ السلام تہٕ اسرافیل علیہ السلام۔ مگر کینٛژو ووٚن، دوٚپُکھ حملۃ العرش، یِم عرشس تُلِتھ چھِ فرشتہٕ، تِمے فرشتہٕ آسن، یِمن بچایہِ اللہ تعالیٰ۔ بہرحال، امہِ پتہٕ چھُ اللہ تعالیٰ فرمان، یُتھُے یہِ گژھِ، یُتھُے یہِ صوٗر یی، یہِ پھۄکھ یی دِنہٕ، یُتھُے یہِ زلزل یی زٔمیٖنس، اللہ تعالیٰ فرمان، "وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا"۔ یہِ کینٛژھا تہِ یتھ زٔمیٖنس اندر آسہِ بار اتھ پٮ۪ٹھ، سُہ سورُے کڑِ یہِ زٔمیٖن نٮ۪بر، یُس بوج آسہِ اتھ۔ یعنی یِم انسان دفن آسن اتھ اندر، تِمن انسانن چھکہِ زٔمیٖن نٮ۪بر۔ یِم خزانہٕ آسن زٔمیٖنس اندر، تِمن خزانن چھکہِ زٔمیٖن نٮ۪بر۔ "وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا"۔ اور امہِ پتہٕ چھُ پتہٕ، یہِ چھُ دوٚیِم پھۄکھ، یُس اللہ تعالیٰ چھُ فرماوان، "ثُمَّ نُفِخَ فِيهِ أُخْرَىٰ"۔ ییٚلہِ دوٚیِم پھۄکھ یی دِنہٕ، "فَإِذَا هُمْ قِيَامٌ يَنظُرُونَ"۔ اور لُکھ وۄتھن تھوٚد، یِم وٕچھن، حالت وٕچھن امہِ زٔمیٖنٕچ اور گژھن پریشان و پشیمان۔ "فَإِذَا هُمْ قِيَامٌ يَنظُرُونَ"۔ اور اتھ متعلق چھُ بیٚیہِ جایہِ تہِ، مطلب، مختلف، یُتھُے یہِ "وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا"، زٔمیٖن کڑِ سورُے نٮ۪بر، وضاحت کٔرمٕژ باقین آیتن اندر تہِ اللہ تعالیٰ ہن، "وَإِذَا الْأَرْضُ مُدَّتْ وَأَلْقَتْ مَا فِيهَا وَتَخَلَّتْ"۔ تخلت یعنی یہِ کرِ خٲلی، یہِ زٔمیٖن اتھ اندر یہِ گوٚمُت آسہِ اوٚتام، یہِ کڑِ سُہ سورُے نٮ۪بر۔ چاہے مردٕ آسن، انسان آسن دفن آمٕتۍ کرنہٕ، تِم تہِ یِن نٮ۪بر کڑنہٕ، اور خزانہٕ آسن، تِم تہِ کڑِ یہِ زٔمیٖن نٮ۪بر۔ "وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا"۔ یہِ سورُے کڑِ نٮ۪بر زٔمیٖن۔ اور انسان آسہِ وٕچھان، یُتھُے انسان یی نا نٮ۪بر کڑنہٕ امہِ زٔمیٖن اندر، یُتھُے حالت وٕچھ زٔمیٖنٕچ، یُتھُے یہِ طوٗفان وٕچھِ، سورہ یاسینس اندر کوٚر اللہ تعالیٰ ہن بیان، أتی ونہِ یہِ انسان، "یا ویلنا من بعثنا من مرقدنا هذا"۔ ہاے، أسۍ کٔمۍ تُلۍ یِمو خواب گاہو منٛز تھوٚد؟ واے، أسۍ کٔمۍ کٔڑۍ یِمو خواب گاہو اندر نٮ۪بر؟ یعنی قبرو اندر کٔمۍ کٔڑۍ أسۍ نٮ۪بر؟ أسۍ کیٛاہ چھِ وٕچھان یتھ دُنیاہس گوٚو کیٛاہ؟ یُس یتھ دُنیاہس پٮ۪ٹھ أسۍ ناز ٲسۍ کران، یتھ دُنیاہس اندر أسۍ پھیران تھوران ٲسۍ، اتھ دُنیاہس گوٚو کیٛاہ یہِ؟ یِم دَپان، "من بعثنا من مرقدنا هذا"، أسۍ کٔمۍ کٔڑۍ یِمو خواب گاہو اندر نٮ۪بر؟ یی فرمو رسول رحمت صلی اللہ علیہ وسلم ہو تہِ حدیث مبارکہس اندر، صحیح حدیث مبارک چھُ، یتھ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمان، "تقیء الارض"، تقیء، یہِ چھُ قے منٛز درٛامُت، یعنی یہِ زٔمیٖن کڑِ الٹی، یہِ کینٛژھا اتھ اندر چھُ، یہِ چھکہِ سُہ سورُے نٮ۪بر، یہِ چھکہِ سُہ سورُے نٮ۪بر۔ اور امہِ پتہٕ کیٛاہ گژھِ؟ یُتھُے یہِ نٮ۪بر کڑِ یہِ سورُے کینٛہہ، مطلب، اتھ اندر چھِ خزان تہِ، انسان آسہِ نا وٕچھان کہِ زٔمیٖن چھُ سورُے چھکان نٮ۪بر، خزان تہِ نیرن نٮ۪بر۔ اتنس چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو، "الذهب والفضة"، سۄن تہٕ چٲنٛدۍ کڑِ یہِ خزان، یہِ زٔمیٖن نٮ۪بر۔ تمہِ پتہٕ بنن اتھ سۄنس تہٕ چاندِ بٔڑۍ پِلر، ڈیر گژھن امِکۍ۔ اور انسان آسہِ وٕچھان۔ رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، "فیجیء القاتل"، ییٚمۍ قتل آسہِ کوٚرمُت، قاتل یُس آسہِ، سُہ یی اتھ نِش۔ یُتھُے یہِ وٕچھِ، یِم بٔڑۍ پِلر بنے اتھ سۄنس تہٕ چاندِ، یا ڈیر گٔے امہِ سۄنہٕ تہٕ چاندِکۍ جمع، یہِ دی اتھ کُن نظر، یُتھُے یہِ قاتل ییہِ، فیقول، یہِ ونہِ یہِ قاتل، ییٚمہِ موٗجوٗب کوٚرا مےٚ قتل؟ یہِ قاتل کیٛاہ وَنہِ؟ دَپہِ، ییٚمے موٗجوٗب کوٚرا مےٚ یہِ قتل؟ ییٚمے سۄنہٕ تہٕ چاندِ موٗجوٗب، ییٚمے دولت موٗجوٗب کوٚرا مےٚ قتل؟ اور اَمہِ پتہٕ یی ویجیء القاطع، رشتہٕ ژٹن وول تہِ۔ ییٚمۍ رشتہٕ آسہِ ژوٚٹمُت زٔمیٖن مرلہِ پٮ۪ٹھ، ییٚمۍ رشتہٕ آسہِ ژوٚٹمُت زٔمیٖنس پٮ۪ٹھ، ییٚمۍ رشتہٕ آسہِ ژوٚٹمُت وتہِ پٮ۪ٹھ، ییٚمۍ رشتہٕ آسہِ ژوٚٹمُت کینٛژن دیٖنارن تہٕ درہمن پٮ۪ٹھ، رۄپین پٮ۪ٹھ، سُہ یُتھُے وٕچھِ یہِ دولت دربدر، اتھ نہٕ کانٛہہ حیثیت، یہِ وۄنۍ دپہِ، "هذا قطعت رحمی"، ییٚمے موٗجوٗب ژوٚٹا مےٚ پنُن رشتہٕ، ییٚمے موٗجوٗب ژچاوا مےٚ پنُن رشتہٕ۔ یِتھ پٲٹھۍ نا گژھان چھُ وٕنکیٚس، یُس تُہۍ وٕچھان چھِو، بوے چھُ بٲیِس سۭتۍ ژٹان رشتہٕ، رشتہٕ دار رشتہٕ دارس سۭتۍ، ہمسایہِ ہمسایس سۭتۍ لڑٲے، قتل چھِ گژھان اتھ پٮ۪ٹھ۔ اور امہِ ساتہٕ وٕچھن یِم، دپن، یِم کرن افسوس، دپن، ییٚمہِ موٗجوٗب چھا اسہِ یِم بُرٲیی کرِمٕژ دُنیاہس اندر؟ ییٚمہِ مالہٕ موٗجوٗب گوٚوا اسہِ اللہ تعالیٰ مشرف؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، "ویجیء السارق"، ژوٗر تہِ یِیہِ، ییٚمۍ ژوٗر آسہِ کٔرمٕژ، ییٚمۍ نا ژوٗر غلط حرام طریٖقو آسہِ مال ہڑپ کوٚرمُت، سُہ تہِ یِیہِ۔ سُہ یُتھُے اتھ مالس وٕچھِ، دپہِ، "ییٚمے مالہٕ موٗجوٗب آیا مےٚ اتھٕ ژٹنہٕ، ییٚمے مالہٕ موٗجوٗب کرے مےٚ ژوٗر۔" مگر رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، "ثم يدعونه فلا يأخذون منه شيئا۔" امہِ پتہٕ ونن یِم أتنس یِم کتھٕ تہٕ نیرن، یِم تُلن نہٕ امہِ منٛز کِہیٖنۍ تہِ۔ کمہِ خٲطرٕ تُلن؟ حالتھٕے آسہِ تِژھٕے۔ ژۄپٲرۍ آسہِ اللہ تعالیٰ سُنٛد یُس عذاب آسہِ نظرِ، اور ونن کیٛاہ یِم؟ "وقال الإنسان ما لها۔" انسان ونہِ، دپہِ، "ہا، یتھ کیٛاہ گوٚو یتھ زٔمیٖنس یہِ؟ یتھ کیٛاہ گوٚو یتھ زٔمیٖنس؟" "وقال الإنسان ما لها۔" یہِ ونہِ، دپہِ، "یتھ کیٛاہ گوٚو یتھ یہِ زٔمیٖنس؟ یہِ کیٛاہ سورُے چھکان نٮ۪بر؟ أمۍ کیٛاہ چھٔکۍ سٲری خزان نٮ۪بر؟ اتھ کیٛازِ چھُ یِتھ پٲٹھۍ زلزل یِوان؟ یہِ طوٗفان کیٛازِ ژۄپٲرۍ؟" امہِ ساتہٕ ونہِ انسان، دپہِ، "یتھ کیٛاہ گوٚو یہِ؟" اور امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، "يومئذ تحدث أخبارها۔ يومئذ تحدث أخبارها۔" امہِ دۄہ ونہِ زٔمیٖن سارے خبرٕ۔ نوجوان تھاوُن یاد، یِم لۄکٕٹۍ چھِ وٕنہِ، یِمن یہِ زہر چھُ اتھس کٮ۪تھ، تِم تھاوان یاد۔ رب چھُ فرمان، "يومئذ تحدث أخبارها۔" ییٚمہِ دۄہ یہِ زٔمیٖن سارے خبرٕ وَنہِ۔ کٕم خبرٕ؟ یہِ کینٛژھا اَتھ زٔمیٖنَس پٮ۪ٹھ گوٚمُت آسہِ، ییٚمۍ یہِ کوٚرمُت آسہِ، یہِ زٔمیٖن دی تَمہِ ساتہٕ گوٲہی، دَپہِ، "رۄبا، أمۍ چھُ مےٚ پٮ۪ٹھ یہِ کوٚرمُت۔" زٔمیٖن دی گوٲہی، یہِ کینٛژھا تہِ زٔمیٖنَس پٮ۪ٹھ کرنہٕ چھُ یِوان، تہِ سورُے وَنہِ اللہ تعالیٰ سٕنٛدِ دربار یہِ زٔمیٖن، دَپٮ۪س، "یہِ بَنیووُے یہِ کٲم کَرَن وول، فلٲنۍ شخص بَنیووُے فلٲنۍ جایہِ یہِ کٲم کَرَن وول۔" "يومئذ تحدث أخبارها۔" اور زٔمیٖن دی خبر، اقوال، افعال، اعمال، سورُے کینٛہہ وَنہِ یہِ زٔمیٖن۔ یُتھُے یہِ سورُے وَنہِ یہِ زٔمیٖن، کیٛازِ؟ أسۍ دَپو زٔمیٖن تہِ کَرِ کَتھ؟ ہاں، رسول رحمت صلی اللہ علیہ وسلم فرموو، صحیح بخاریَس اندر چھُ حدیث مبارک، حدیث نمبر 609، ییٚلہِ مؤذن چھُ اذان دِوان، یوٚتام سۄ أمۍ سٕنٛز آواز چھِ واتان ییٖتِہَن چیٖزَن تام، تِم چیٖز دِن قیامتٕکۍ دۄہ گوٲہی۔ تِم چیٖز دِن قیامتٕکۍ دۄہ گوٲہی۔ اور اللہ تعالیٰ چھُ قۄدرت تھاوان، سُہ کرناوِ زٔمیٖنَس تہِ کَتھٕ اور سُہ کرناوِ سانٮ۪ن اعضاہَن تہِ کَتھ۔ سُہ کرناوِ سانٮ۪ن اعضاہَن تہِ کَتھ۔ یِتھ پٲٹھۍ سورہ یاسینَس اندر کوٚر اللہ تعالیٰ ہَن بیان، "يوم نختم على أفواههم"۔ ییٚمہِ دۄہ تُہنٛدٮ۪ن چانٹٮ۪ن مۄہر ترٛایہِ اللہ تعالیٰ، یعنی چانٹۍ یِن بنٛد کرنہٕ۔ "وتكلمنا أيديهم"، یِم اَتھٕ کرن کَتھ۔ یِم اَتھٕ کرن کَتھ۔ یِم اَتھٕ وَنن اللہ تعالیٰ سٕنٛدِ دربار، "اے سانہِ رۄب، کوٚرمُت کیٛاہ؟ حرام، بُرٲیی چھا یِمو سۭتۍ گٔمٕژ؟ غلط چھا یِمو سۭتۍ گوٚمُت؟ یِم کٕمن چیٖزن خٲطرٕ گٔے یِم اَتھٕ استعمال؟ یِم ٲسیا حرامس کُن پکان؟ یِم ٲسیا حلالس کُن پکان؟" یِمن اَتھن دی تَمہِ دۄہ زبان اللہ تعالیٰ۔ سورُے وَنہِ۔ یِمو چھا حرام روٚٹمُت، یِمو چھا حرام دیُتمُت، یِمو چھا بُرٲیی کٔرمٕژ، سورُے کینٛہہ وَنن یِم اَتھٕ تَمہِ ساتہٕ۔ "وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔" یِم کھۄر تہِ دِن گوٲہی قیامتٕکۍ دۄہ اَسہِ کیٛاہ چھُ کوٚرمُت۔ یہِ کیٛازِ؟ زٔمیٖنَس کیٛازِ کرنایہِ کَتھ اللہ تعالیٰ؟ زٔمیٖن، کیٛازِ کہِ حُجت قٲیِم کرنہٕ خٲطرٕ۔ اللہ تعالیٰ سُنٛد عدل یُس چھُ، سُہ عدل تہٕ انصاف گژھِ اَمہِ سۭتۍ واضح۔ تہِ کیٛاہ گوٚو؟ یِم مُجرِم آسن، یِم مُشرِک آسن، تِم ہٮ۪کن تَتہِ اِنکار تہِ کٔرِتھ، بلکہِ کرن تہِ اِنکار، یِتھ پٲٹھۍ قرآنِ مجیدس اندر، سورہ انعامس اندر کوٚر اللہ تعالیٰ ہن بیان، "ثم لم تكن فتنتهم إلا أن قالوا والله ربنا ما كنا مشركين۔" یِم ونن، یِم حظ یِم مُشرِک، دپن، "رۄبا، قسم چھُ اَسہِ رۄب سُنٛد، اَسہِ کوٚر نہٕ شرک کِہیٖنۍ تہِ۔" مگر یِہٕنٛز یہِ گوٲہی دی نہٕ یِمن فٲیدٕ کِہیٖنۍ تہِ۔ اِنسان اگر وَنہِ تہِ تَتہِ، دَپہِ، "مےٚ کوٚر نہٕ ہُہ کٲم، مےٚ کٔر نہٕ یہِ کٲم"، سورُے چھُ برونٛہہ کَنہِ، سورُے اَنہِ برونٛٹھ کُن اللہ تعالیٰ۔ اور امام مجاہد رحمہ اللہ چھُ ییٚتنَس کران بیان کہِ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان کہِ "بِأَنَّ رَبَّكَ أَوْحَى لَهَا"۔ زٔمیٖن کیٛازِ دی گوٲہی؟ کیٛازِ کہِ اَتھ کرِ اللہ تعالیٰ حُکُم، اَتھ دی حُکُم اللہ تعالیٰ، تَمہِ پتہٕ کرِ یہِ زٔمیٖن کَتھ۔ امام مجاہد رحمہ اللہ فرمان، "أَوْحَى لَهَا أَيْ أَمَرَهَا"، یعنی اَتھ زٔمیٖنَس دی حُکُم اللہ تعالیٰ۔ اور یہِ زٔمیٖن کرِ نہٕ نافرمٲنی، یہِ کرِ فرما بردٲری اللہ تعالیٰ سٕنٛز۔ یہِ وَنہِ تہِ سورُے یہِ اَتھ زٔمیٖنَس پٮ۪ٹھ گوٚو۔ یہِ وَنہِ تِم سارے کامہِ یِم اَتھ زٔمیٖنَس پٮ۪ٹھ گٔے۔ یِتھے پٲٹھۍ چھُ عبداللہ بن عباس رضی اللہ عنہما اتھ متعلق کران بیان، "أوحى لها أي أوحى إليها"، یعنی اتھ کُن کرِ وحی اللہ تعالیٰ کہِ ژٕ ون سا، ژےٚ پٮ۪ٹھ کیٛاہ کیٛاہ آو دُنیاہس اندر کرنہٕ، کیٛاہ کیٛاہ کوٚر یِمو انسانو، تہٕ ژٕ دِ تمِچ گواہی۔ توے کرِ انسان پتہٕ کیٛاہ ونہِ؟ دپہِ، "يا ويلنا من بعثنا من مرقدنا هذا"۔ أسۍ کیٛازِ آیہِ یِمو خواب گاہو اندر نٮ۪بر کڑنہٕ؟ بلکہِ یہِ گژھِ وۄنۍ عقیٖدٕ تہِ آسُن اتھ پٮ۪ٹھ انسانس کہِ بالکل کرِ زٔمیٖن تمہِ ساتہٕ کتھ، کیٛازِ یہِ چھُ اللہ تعالیٰ بیان کران، "إن الله على كل شيء قدير"۔ اور بیٛاکھ دلیٖل تہِ چھِ اتھ یہِ تہِ، یِتھ پٲٹھۍ حدیثس منٛز چھُ آمُت، رسول رحمت صلی اللہ علیہ وسلم فرمو، "إن أول ما خلق الله القلم"۔ اللہ تعالیٰ ہن کیٛاہ کوٚر گۄڈٕ پٲدٕ؟ قلم۔ فقال له، امہِ پتہٕ کوٚر اللہ تعالیٰ ہن اتھ قلمس بیان، دوٚپنس، "اكتب، لیکھ سا۔" قال رب وماذا أكتب؟ أمۍ قلمن ووٚن واپس، دوٚپنس، "رۄبا، بہٕ کیٛاہ لیکھٕ؟" دوٚپنس، "اكتب مقادير كل شيء حتى تقوم الساعة"۔ یہِ کینٛژھا قیامتس تام گژھِ، تہِ سورُے لیکھ۔ اور امہِ پتہٕ ووٚن اللہ تعالیٰ ہن قلمس، تٔمۍ لیوٚکھ سورُے، سُہ چھُ لوح محفوظس منٛز موجود۔ أتنس کیٛاہ دلیٖل درٛاے اَسہِ؟ قلمن کٔر کتھ۔ ییٚلہِ قلم کتھ کرنو اللہ تعالیٰ ہن، تہٕ زٔمیٖنس تہِ کرنایہِ تیٚلہِ اللہ تعالیٰ کتھ۔ تُہۍ وٕچھِو، ییٚتنس کرٕ بہٕ اکھ چیٖز تۄہہِ بیان۔ اَسہِ کۭتیاہ مِنٹ چھِ وٕنہِ؟ 23۔ ییٚتنس کرٕ بہٕ تۄہہِ اکھ چیٖز ییٚتنس بیان۔ تُہۍ وٕچھِو، صحابہن ہٕنٛدِس دورس اندر یُتھُے آیت گٔے نٲزِل کہِ زٔمیٖن کرِ کتھٕ، تمہِ دۄہ ٲسا ٹیکنالوجی کینٛہہ؟ ما ٲس ٹیکنالوجی کِہیٖنۍ۔ تُہۍ وٕچھِو تِہُنٛد ایٖمان کیٛاہ اوس، تِمو کوٚرُے نہٕ اعتراض، تِمو کوٚرُے نہٕ سوال، یہِ زٔمیٖن کِتھ پٲٹھۍ کرِ کتھ؟ تِمو کوٚر نہٕ سوال۔ حتیٰ کہِ وٕنکیٚس چھِ اَسہِ واریاہ ٹیکنالوجی چھِ، وٕنکیٚس چھِ أسۍ وٕچھان یہِ موبایل، یَتھ چھا زُو؟ مگر میموری کارڈ چھِ أسۍ وٕچھان، تَتھ چھا زُو؟ تَتھ اندر کوٗتاہ چھُ یہِ حظ روزان سیو؟ تَمہِ پَتہٕ چھِ أسۍ بوزان آسان، ؤرِیَن وادَن چھِ سۄ آواز روزان أتھۍ۔ أسۍ ہٮ۪کو وٕنکیٚس یِمن پٮ۪ٹھ تہِ قیاس کٔرِتھ، مگر تُہۍ وٕچھِو صحابہن ہُنٛد ایٖمان کیٛاہ چھُ، تِمو کوٚر نہٕ تَمہِ ساتہٕ سوال۔ یُتھُے ایٖمان گژھِ اِنسانَس آسُن کہِ پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ ہَس قۄدرت، پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ قۄدرت تھاوان کہِ سُہ کرناوِ زٔمیٖنَس کَتھ اور زٔمیٖن دی گوٲہی قیامتٕکۍ دۄہ کہِ رۄبا، یِم اِنسان کیٛاہ بنے یہِ کرن وٲلۍ، کٔمۍ اِنسانَن کتنَس کیٛاہ کوٚر، تہِ سورُے وَنہِ یہِ زٔمیٖن۔ ییٚتہِ چھُ اِنسان وَنان، ییٚتہِ چھُ أزیُک نوجوان دروازٕ تھاوان بنٛد، لایٹ کٔرٕن بنٛد، کمرس منٛز شۄنٛگ، أمِس چھُ باسان أنٛدرٕ کنہِ چھُ مول، أمِس کتہِ چھِ پتہ یہِ کیٛاہ چھُ کران، بوے چھُ، أمِس کتہِ پتہ، ماجہِ، أمِس کتہِ پتہ، یِمن چھُ باسان بچہِ چھُ شاید پران، بچہِ چھُ شۄنٛگ۔ أمۍ آسان لینف کھٲجمٕژ کلہٕ پیٚٹھۍ، أمۍ آسان کمل کھٲجمٕژ کلہٕ پیٚٹھۍ، یہِ آسان الگ دُنیاہس منٛز ووتمُت، یہِ آسان الگ عالمس منٛز ووتمُت، یہِ آسان کفرس، نفاقس، فسقس، فجورس اندر ڈُبیومُت۔ أمِس چھُ آسان یہِ اتھس کٮ۪تھ لینفہِ تٔلۍ کِنۍ۔ أمِس چھُ باسان، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ مگر اللہ تعالیٰ چھُ رقیب، نگہبان چھُ اللہ تعالیٰ۔ أمِس چھِ سانٮ۪ن دِلن ہٕنٛدٮ۪ن خیالن تام نظر۔ یِم سانہِ دِلٕکۍ خیال چھِنا، یِم اَسہِ خیال چھِ وۄتھان دِلس اندر، تِم خیال تہِ چھِ اللہ تعالیٰ ہس معلوم۔ اَسہِ کُس خیال چھُ دِلس اندر، تہِ تہِ چھُ سورُے معلوم۔ تَمہِ پتہٕ چھُ أزیُک نوجوان دَپان، "وَلہٕ، مےٚ کُس چھُ وٕچھان؟" مگر سورُے کانٛہہ چیٖز دِیہِ قیامتٕکۍ دۄہ پتہٕ گوٲہی۔ أمِس نوجوانس کیٛاہ بنہِ تَمہِ ساتہٕ؟ ییٚمۍ نوجوانن یہِ سوٗنٛچمُت آسہِ دُنیاہس اندر، "وَلہٕ، مےٚ کُس چھُ وٕچھان؟ مےٚ کُس کرِ کینٛہہ؟ کٔمِس چھُ پتہ؟ بہٕ چھُس موبایل تُلان، بہٕ چھُس یوٗٹیوٗبس اندر گژھان، بہٕ چھُس گوٗگلس اندر گژھان، ہسٹری کرٕ پتہٕ ڈِلیٖٹ، پتہٕ اگر مول چیک تہِ کرِ، پرواے کیٛاہ چھُ؟" مگر سٲرٕے ہسٹری کٔمِس نِش چھِ موٗجوٗد؟ اللہ تعالیٰ ہَس نِش۔ تَتھ ہسٹری، سۄ ہسٹری کِتھ پٲٹھۍ کَرَکھ ڈِلیٖٹ؟ یُس کیمرا فِکٕس چھُے ژےٚ تھوٚومُت اللہ تعالیٰ ہَن کٔرِتھ، تَتھ کیمراہَس پٮ۪ٹھ کِتھ پٲٹھۍ ترٛاوَکھ ژٕ پردٕ؟ ہاں؟ ہٮ۪کوٕ ترٛٲیِتھ؟ کیٛاہ حال آسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ سورُے کینٛہہ آسہِ برونٛٹھ کُن ترٛایہِ اللہ تعالیٰ؟ ساروی کھۄتہٕ بوٚڑ چیٖز، یِم چیٖز دِن پتہٕ گوٲہی، یہِ زٔمیٖن دی گوٲہی۔ اور اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، "يومئذ يصدر الناس أشتاتا ليروا أعمالهم۔" اَمہِ دۄہ لُکھ یِن مُختٔلِف جماعتن منٛز واپس اللہ تعالیٰ ہس کُن لوٗٹِتھ، اور یِمن یِن پننہِ اعمال ہاونہٕ۔ اللہ تعالیٰ ہایہِ یِمن پننہِ اعمال، یِم یِمو عملہٕ آسن دُنیاہس منٛز کرِمژ، تِم سارے عملہٕ ہایہِ یِمن اللہ تعالیٰ۔ أي يرجعون عن موقف الحساب، یِتھ پٲٹھۍ یہِ حظ عبدالرحمن ناصر السعدی رحمہ اللہ یا باقی مفسر چھِ کران بیان، فرمان چھُ، حسابہٕ پتہٕ یُتھُے یِم گژھن، یِم گژھن ٹولین منٛز، یِتھ پٲٹھۍ اشتاتا ای انواعا اصنافا، یعنی ٹولین منٛز، جمٲژن منٛز، الگ الگ جمٲژ، جنتی الگ، جہنمی الگ۔ جنتی گژھن جنتس کُن، جہنمی گژھن جہنمس کُن۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن کوٚر بیان، یوم نحشر المتقین الی الرحمن وفدا، ییٚمہِ دۄہ پرہیزگار اللہ تعالیٰ سٕنٛدِ دربار مہمان، یِم یِن مہمان بٔنِتھ۔ مفسرو چھِ لیکھمٕتۍ بڑٮ۪ن بڑٮ۪ن بہتریٖن خوٗبصوٗرت اوٗنٹن پٮ۪ٹھ۔ متقین یِم چھِ، تِمن یی مہمانن ہٕنٛدۍ پٲٹھۍ قدر کرنہٕ۔ مگر یِم مجرم چھِ، ونسوق المجرمین الی جہنم وردا۔ یِم مجرم چھِ، یِمو گۄناہ آسن دُنیاہس اندر کٔرمٕتۍ، یِم یِن جہنمس کُن سوزنہٕ۔ کتھ حالتس اندر؟ یِم آسن تریشہِ ۂتۍ۔ یِم آسن تریشہِ ۂتۍ۔ اور تمہِ پتہٕ یُتھُے یِمن تریش لگہِ جہنمس اندر، یِہنٛز تریش کیٛاہ آسہِ؟ یُس جہنمین جسمہٕ اندر پس نیرِ، سُے پس آسہِ یِہنٛز تریش۔ بلکہِ گرٛٮ۪کہٕ وُن یُس یِمن بستہٕ والہِ، یُس یِمن زالہِ ٲس، یُس یِمن زالہِ ہوٚٹ۔ اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ جہنم نِش۔ اور اللہ تعالیٰ کیٛاہ چھُ فرمان؟ یومئذ یصدر الناس اشتاتا لیروا اعمالہم۔ بہرحال، ییٚتنَس چھُ لیروا اعمالہم، یعنی یِمن یی اعمال ہاونہٕ، تَمہِ پتہٕ یی یِمن عملن بدلہٕ دِنہٕ، تَمہِ پتہٕ یی یِمن عملن ہُنٛد بدلہٕ دِنہٕ، یِمن عملن ہُنٛد جزا دِنہٕ۔ یِم یِمو کَرِمَژ آسن دُنیاہَس اندر عملہٕ، تِمن عملن ہُنٛد حساب دی یِمن اللہ تعالیٰ، ہیٚیَکھ حساب، اور اَمہِ پتہٕ دی یِمن تَمیُک بدلہٕ اللہ تعالیٰ۔ مگر یُس حساب ہیٚیہِ نا اللہ تعالیٰ، مومنہٕ سُنٛد یُس حساب آسہِ، سُہ آسہِ الگ۔ یُس مومن آسہِ، لفظِ مومن آسہِ، یُس مومن آسہِ، تٔمِس یُتھُے حساب ہیٚیہِ اللہ تعالیٰ، پردٕ کرِ حٲیِل اللہ تعالیٰ۔ پردٕ کرِ حٲیِل اللہ تعالیٰ، اَمہِ پتہٕ ہیٚیہِ أمِس حساب۔ اَمہِ پتہٕ ہایس، دَپٮ۪س، "یہِ چھُے چون نامہ اعمال، وٕچھ سا، فلٲنۍ دۄہ چھُتھ یہِ گۄناہ کوٚرمُت، فلٲنۍ دۄہ چھُتھ یہِ گۄناہ کوٚرمُت۔" اہن حظ، أمِس مومنس باسہِ، دَپہِ، "شاید گوٚژھ بہٕ ہلاک۔" مگر پردٕ کرٮ۪س اللہ تعالیٰ۔ رۄب فرمایس، "قد سترت لک فی الدنیا وغفرتها لک الیوم۔" ژےٚ کوٚرُے مےٚ دُنیاہس اندر تہِ ستر پوشی، آز تہِ چھُے سے بہٕ ژےٚ مغفرت۔ رۄبا، اَسہِ تہِ کٔرۍزِ مغفرت، اَسہِ تہِ کٔرۍزِ ستر پوشی، کیازِ عیب چھِ ہر کٲنٛسہِ، بُرٲیی چھِ ہر کٲنٛسہِ، گۄناہ چھِ ہر کٲنٛسہِ، مگر کامیاب چھُ سُہ ییٚمِس تتہِ پنُن فضل کرِ اللہ تعالیٰ۔ اور مومنس سۭتۍ یی یِم چیٖز کرنہٕ۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ کران بیان، "فمن یعمل مثقال ذرة خیرا یرہ۔" ییٚمۍ خٲر آسہِ کوٚرمُت، ییٚمۍ عمل آسہِ کوٚرمُت، خٲر آسہِ کوٚرمُت ذرس برابر۔ کتھ برابر؟ ذرس برابر۔ ذرہ چھِ عربی پٲٹھۍ ونان، یۄس سۄ لۄکٕٹ ریٚے چھےٚ نا آسان، تتھ کیٛاہ چھِ ونان؟ تٔتھۍ چھِ ونان ذرہ۔ یۄس لۄکٕٹ ریٚے چھِ آسان، تتھ چھِ ونان ذرہ۔ یہِ لۄکٕٹ عمل ذرس برابر ییٚمۍ عمل آسہِ کٔرمٕژ، سۄ انہِ أمِس برونٛٹھ کُن اللہ تعالیٰ۔ وَإِن تَكُ مِثْقَالَ حَبَّةٍ مِّنْ خَرْدَلٍ أَتَيْنَا بِهَا وَكَفَىٰ بِنَا حَاسِبِينَ۔ اگر ذرس برابر عمل آسٮ۪تھ کٔرمٕژ، سۄ عمل انی برونٛٹھ کُن اللہ تعالیٰ، وَكَفَىٰ بِنَا حَاسِبِينَ، اور اللہ تعالیٰ چھُ بہتریٖن حساب، کٲفی حساب ہٮ۪نہٕ خٲطرٕ بہتریٖن حساب ہٮ۪نہٕ وول۔ ییٚمۍ ذرس برابر عمل آسہِ کٔرمٕژ، ہاں؟ ییٚمۍ ذرس برابر عمل آسہِ کٔرمٕژ، سۄ عمل انہِ أمِس برونٛٹھ کُن اللہ تعالیٰ۔ خٲر انٮ۪س برونٛٹھ کُن اللہ تعالیٰ۔ عملِ صالح آسن کٔرمٕژ، رٕژ عمل آسن کٔرمٕژ، ذرس برابر تہِ، پہاڑس برابر تہِ، سارے عملہٕ انٮ۪س برونٛٹھ کُن پروردگار۔ امہِ پتہٕ چھُ اللہ تعالیٰ کران بیان، وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ۔ وۄنۍ ییٚمۍ ذرس برابر شر آسہِ کوٚرمُت، سُہ تہِ انٮ۪س برونٛٹھ کُن اللہ تعالیٰ۔ ییٚمۍ دُنیٲوی زندگی اندر، ییٚمۍ دُنیاہس اندر ذرس برابر شر آسہِ کوٚرمُت، بُرٲیی آسہِ کٔرمٕژ، گۄناہ آسن کوٚرمُت، سُہ گۄناہ انہِ أمِس برونٛٹھ کُن اللہ تعالیٰ۔ امہِ پتہٕ ترٲیِو تُہۍ پننِس پانس کُن نظر، اسہِ کۭتیاہ گۄناہ چھِ کٔرمٕتۍ۔ ییٚلہِ قیامتٕکۍ دۄہ اللہ تعالیٰ اسہِ انہِ برونٛٹھ کُن، وٕنکیٚس چھِ أسۍ غفلتس اندر۔ اسہِ چھُ باسان، ولہٕ، ییٚتہِ چھِ ونان انسان دیکھا جائے گا۔ ییٚلہِ پتہٕ وٕچھِ انسان، تتہِ ونہِ انسان، ہاے رۄبہٕ، مےٚ سوز تہٕ وۄنۍ واپس۔ نہ کھٮ۪مہٕ ہا کینٛہہ، نہ چٮ۪مہٕ ہا کینٛہہ، نہ نیرٕ ہا نٮ۪بر، بس صرف کرٕ ہا چٲنۍ وۄنۍ عبادت۔ مگر یہِ کلام آسہِ صرف أمۍ سُنٛد اکھ کلام، یتھ کلامس ترجیح یی نہٕ دِنہٕ، یتھ کلامس سننہٕ یی نہٕ کِہیٖنۍ تہِ۔ یہِ چھُ دارالعمل، سُہ چھُ دارالحساب۔ یہِ چھُ دُنیا۔ انسان آو دُنیا خٲطرٕ، یہِ دُنیا آو انسانس خٲطرٕ بناونہٕ۔ دُنیا آو انسانس خٲطرٕ بناونہٕ اور انسان آو ٲخرت خٲطرٕ بناونہٕ۔ یہِ گژھِ نہٕ دُنیا پنُن مطمع نظر بناوُن۔ یہِ گژھِ نہٕ دُنیا پنُن مقصدِ زندگی بناوُن۔ مقصدِ حیات، مطمع نظر، مقصدِ زندگی گژھِ ٲخرت بناوُن۔ ومن یعمل مثقال ذرة شرا یرہ۔ شرس برابر آسن، ذرس برابر آسن شر کوٚرمُت، سُہ تہِ انس برونٛٹھ کُن اللہ تعالیٰ دُنیاہس اندر۔ اور یُتھُے انسان وٕچھِ یہِ سورُے کینٛہہ نامہ اعمالس اندر، یُس نہ آز چھُ ونان، دپان چھُ، وَلہٕ وٕچھو، غفلتس اندر چھُ، دیکھا جائے گا، تتی وٕچھو پتہٕ۔ سہل چھُ، وُنہِ چھِ أسۍ لۄکٕٹۍ، وُنہِ چھِ أسۍ جوان، پتہٕ وٕچھو، پتہٕ کرو عمل۔ اللہ تعالیٰ چھُ فرماوان، فرمان چھُ، یُتھُے یہِ اتھ پننِس نامہ اعمالس کُن نظر دِیہِ، یِم ونن، یا ویلتنا ما لہذا الکتاب لا یغادر صغیرة ولا کبیرة الا احصاها۔ ہاے، یہِ کِژھ کِتاب؟ یہِ کِژھ کِتاب، یتھ کِتابہِ اندر سورُے کینٛہہ درج چھُ؟ لۄکٕٹ عمل، بٔڑ عمل، خٲر، شر، یہِ کینٛژھا تہِ مےٚ زندگی اندر کوٚرمُت، تمہِ منٛز نہ چھُنہٕ أمۍ کِتابہِ کِہیٖنۍ ترٛوومُت، أمۍ چھُ سورُے موٗجوٗد تھوٚومُت۔ یہِ وٕچھ نا، أمِس پیٚیہِ یاد، مےٚ چھُ کوٚرمُت یہِ، کٔرمٕژ یہِ عمل۔ یہِ وَنہِ، ہاے، یہِ کِژھ کِتابا؟ ہاے، یہِ کِژھ کِتابا؟ یہِ کیُتھ نامہ اعمال؟ یَتھ اندر سورُے کینٛہہ درج، أمۍ نہ چھُنہٕ کانٛہہ چیٖز ترٛوومُت یَلہٕ۔ اور یِم لَبن تَتہِ سٲرٕے کانٛہہ پَنٕنۍ عمل، چاہے رٕژ آسہِ، چاہے بُرٕ آسہِ، سٲرٕے عمل آسہِ اَتھ اندر موٗجوٗد۔ لہذا چھُ اَمہِ برٛونٛہہ کیٛاہ کَرُن أکِس اِنسانَس؟ احتساب۔ أمِس چھُ سونٛچُن کہِ قیامتُک دۄہ آسہِ سورُے کینٛہہ۔ أمِس چھُ وۄنۍ سوٗنٛچِتھ قدم پَنُن تُلُن کہِ اگر قیامتُک دۄہ مےٚ حساب یی ہٮ۪نہٕ، اگر قیامتُک دۄہ ذرس برابر میٲنۍ نیکی، ذرس برابر میٲنۍ بُرٲیی یی مےٚ ہاونہٕ اور تَمیُک بدلہٕ یی دِنہٕ، وۄنۍ کِتھ پٲٹھۍ چھُ أمِس قدم تُلُن؟ وۄنۍ کِتھ پٲٹھۍ چھُ أمِس پَکُن دُنیاہَس اندر؟ أمِس چھُ خیال کَرُن زندگی اندر۔ اَمہِ پَتہٕ چھُ وۄنۍ یُس اعمال، یِمن اعمالن یی وزن کرنہٕ۔ ترٛےٚ چیٖز کٔرۍ اَتھ مُتعلِق علماء کرامو بیان۔ عملن یی وزن کرنہٕ، نامہ اعمالس تہِ یی وزن کرنہٕ اور اِنسانس یی وزن کرنہٕ۔ اور تَمہِ پَتہٕ یِن اَکہِ سایڈٕ أمۍ سٕنٛدۍ گۄناہ ترٛاونہٕ، اَمہِ پَتہٕ یی أمۍ سُنٛد وزن وٕچھنہٕ، کوٗتاہ وزن چھُس، کۭژاہ نیکی چھَن کٔرمٕژ، کۭژاہ بُرٲیی چھَن کٔرمٕژ۔ تَمی مُطٲبِق یی أمِس بدلہٕ دِنہٕ، تَمی مُطٲبِق یی أمِس سزا دِنہٕ اور تَمی مُطٲبِق یی أمِس جزا دِنہٕ۔ توے گژھِ نہٕ اِنسان سونٛچُن کینٛہہ۔ اللہ تعالیٰ ہن فرموو نا، ذرس برابر تہِ آسہِ أمِس عمل، سۄ تہِ یی برونٛٹھ کُن اننہٕ۔ اِنسان گژھِ نہٕ خیال کرُن، وَلہٕ سہلٕے چھُ، کینٛہہ چھُنہٕ پرواے، یہِ چھُ لۄکُٹ گۄناہ، کینٛہہ چھُنہٕ پرواے، یہِ چھِ لۄکٕٹ بُرٲیی۔ نہ۔ شٲعر چھُ توے ونان، دپان، خل الذنوب صغیرها وکبیرها فهو التقی۔ ژٕ ترٛاو لۄکٕٹۍ گۄناہ تہِ، ژٕ ترٛاو بٔڑۍ گۄناہ تہِ، یِہوے چھُ تقوی۔ تقوی کتھ چھُ ناو؟ لۄکٕٹۍ گۄناہ تہِ ترٛاوٕنۍ، بٔڑۍ گۄناہ تہِ ترٛاوٕنۍ۔ اور اَمہِ پتہٕ چھُ ونان، لا تحقرن صغیرة ان الجبال من الحصی۔ لۄکُٹ گۄناہ مہٕ زان ژٕ حقیٖر کینٛہہ۔ ژٕ مہٕ دپ، وَلہٕ سہلٕے چھُ، یہِ چھُ لۄکُٹ گۄناہ، پرواے کیٛاہ چھُ؟ بہٕ تھاوٕ پننہِ نظرٕ آوار، وَلہٕ پرواے کیٛاہ چھُ، یہِ چھُ لۄکُٹ گۄناہ، پرواے چھُنہٕ۔ حتیٰ کہِ یہِ چھُ بوٚڑ گۄناہ۔ دَپہِ سہلٕے چھُ، وۄنۍ کیٛاہ چھُ؟ نظر تھاوٕ بہٕ آوار بازرس اندر، سکوٗلس اندر، کالجس اندر، یونیورسٹی اندر۔ مگر لۄکٹیو گۄناہو سۭتۍ چھُ بنان کیٛاہ؟ پہاڑ پتہٕ گۄناہن ہُنٛد۔ کیٛازِ یُتھُے أسۍ لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ چھِ جمع کران کُنہِ جایہِ، تتھ کیٛاہ چھُ بنان؟ تتھ چھُ ڈیر بنان۔ سُہ چھُ پہاڑس برابر تہِ کھسان پتہٕ۔ اور یِتھے پٲٹھۍ چھُ شٲعر بیٚیِس جایہِ کران بیان، دپان، لا تنظر الی صغر المعصیة۔ ژٕ مہٕ وٕچھ یتھ کُن کہِ گۄناہ چھُ لۄکُٹ۔ تِکیٛازِ بعضے چھِنا وٕچھان، وَلہٕ سہلٕے چھُ، گۄناہ چھُ لۄکُٹ۔ دَپان، ژٕ مہٕ وٕچھ یہِ کینٛہہ کہِ گۄناہ چھُ لۄکُٹ، ولکن انظر الی عظمة من عصیت۔ ژٕ وٕچھ تٔمِس کُن، تٔمۍ سٕنٛدِس عظمتس کُن، تٔمۍ سٕنٛزِ بڑٲیی کُن، ییٚمۍ سُنٛد ژٕ گۄناہ چھُکھ کران، ییٚمۍ سٕنٛز ژٕ نافرمٲنی چھُکھ کران، ییٚمِس برونٛٹھ کنہِ ژٕ خطا چھُکھ کران، ییٚمۍ سٕنٛز ژٕ نافرمٲنی چھُکھ کران۔ ژٕ وٕچھ تٔمِس کُن، تٔمۍ سٕنٛز عظمت کیٛاہ چھِ۔ ژٕ چھُکھ دَپان، وَلہٕ سہلٕے چھُ، لۄکُٹ گۄناہ چھُ۔ نہ۔ أکِس اِنسانَس چھُ احساس کَرُن، احتساب کَرُن۔ حاسبوا انفسکم قبل ان تحاسبوا۔ پننٮ۪ن نفسن ہیٚیِو حساب، کٔرِو احتساب اَمہِ برونٛہہ کہِ تۄہہِ یِیِو حساب ہٮ۪نہٕ۔ حساب کَتہِ یی ہٮ۪نہٕ؟ قبرِ اندر۔ تَتہِ کیٛاہ کَرِ پَتہٕ اِنسان؟ ییٚلہِ قبرِ اندر گژھان چھُ اِنسان، کُنہِ ساتہٕ گژھِ گژھُن قبرستان، چکر گژھِ لگاوُن قبرستانس اندر۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، مےٚ ونیاوُ تۄہہِ گۄڈٕ قبرستانٕچ زیارت، امہِ نِش منع کریاو مےٚ، مگر وۄنۍ گٔژھِو تُہۍ۔ امہِ سۭتۍ پیٚیوٕ تۄہہِ پنُن ٲخرت یاد۔ یُس قبرِ اندر گوٚو دٲخل، اکھ وقت واتہِ، مےٚ تہِ چھُ اتھ قبرِ اندر دٲخل گژھُن۔ ییٚمِس ژٕ جنازٕ چھُکھ پران، اکھ وقت واتہِ اَسہِ تہِ یی جنازٕ پرنہٕ۔ غسل چھِ دِوان، اکھ وقت واتہِ اَسہِ تہِ یی غسل دِنہٕ۔ دفن چھِ کران، اکھ وقت واتہِ أسۍ تہِ یِمو دفن کرنہٕ۔ مگر اَسہِ کیٛاہ چھُ کوٚرمُت تور خٲطرٕ، یور اَسہِ سفر چھُ گنٛڈُن؟ ییٚلہِ أسۍ مرو، مرنہٕ پتہٕ کۭژاہ تیٲری چھِ اَسہِ کٔرمٕژ دُنیاہَس اندر؟ أسۍ کتھ حالس اندر چھِ روٗزمٕتۍ دُنیاہَس اندر؟ اَسہِ کۭژاہ نیکی چھِ کَرِمَژٕ؟ اَسہِ کۭژاہ عملہٕ چھِ کَرِمَژٕ؟ اور تَمہِ خٲطرٕ چھُ ضروٗری أکِس اِنسانَس لۄکٕٹۍ گۄناہ تہِ ترٛاوٕنۍ، بٔڑۍ گۄناہ تہِ ترٛاوٕنۍ۔ تیٚلہِ ہیٚکہِ یہِ تقوہٕکِس اصل لیولس تام، اصل مرتبس تام وٲتِتھ اور یہِ یی زاننہٕ کتہِ؟ اللہ تعالیٰ سٕنٛدِ دربار متقی تہٕ پرہیزگار۔ اور آز یُس اَسہِ اذا زلزلت الارض زلزالہا، سورہ زلزلہ پوٚر، وۄنۍ یُتھُے أسۍ یہِ، أسۍ پرو کتھ اندر؟ نمازِ اندر۔ اذا زلزلت الارض زلزالہا، اَسہِ پیٚیہِ یاد ٲخرت، اَسہِ پیٚیہِ یاد قیامتُک بُنیُل، ییٚلہِ زٔمیٖن یی ہلاونہٕ۔ واخرجت الارض اثقالہا، ییٚلہِ یہِ زٔمیٖن نٮ۪بر کڑِ، اَسہِ پیٚیہِ یاد، أسۍ یِمو دفن کرنہٕ اور أسۍ کڑِ یہِ زٔمیٖن نٮ۪بر۔ وقال الانسان ما لها، امہِ ساتہٕ وَنہِ اِنسان، ہا، یَتھ کیٛاہ گوٚو یہِ؟ یہِ کیٛاہ دٔلیٖل؟ یوم تحدث اخبارها۔ اَسہِ پیٚیہِ یاد، أسۍ یَتھ زٔمیٖنَس پٮ۪ٹھ پَکان چھِ، أسۍ یَتھ زٔمیٖنَس پٮ۪ٹھ پَکان چھِ، اَکھ وقت واتہِ، یہِ زٔمیٖن کیٛاہ دی؟ یہِ زٔمیٖن دی گوٲہی۔ أسۍ یَتھ پٮ۪ٹھ عملہٕ چھِ کران، أسۍ چھا رٕژر کران، أسۍ چھا خٲر کران، أسۍ چھا شر کران، یہِ سورُے کینٛہہ دی گوٲہی یہِ۔ بأن ربك أوحى لها، اتھ زٔمیٖنَس دی حُکُم اللہ تعالیٰ۔ يومئذ يصدر الناس أشتاتا ليروا أعمالهم۔ ییٚمہِ دۄہ أسۍ گژھو وۄنۍ اللہ تعالیٰ ہَس نِش، پننہِ اعمال وٕچھنہِ، تِمن ہُنٛد بدلہٕ رٹنہِ، سانہِ عملہٕ کِژھ چھِ، یِمن ہُنٛد أسۍ بدلہٕ رٹو۔ اَسہِ چھا رٕژٕ عملہٕ، اَسہِ میلہِ تیُتھُے بدلہٕ، کِنہٕ اَسہِ چھُ بُرٲیی، اَسہِ میلہِ تیُتھُے بدلہٕ؟ فمن يعمل مثقال ذرة خيرا يره۔ اور تَمہِ پتہٕ پیٚیہِ أکِس اِنسانَس خیال، یُتھُے یہِ نٮ۪مازِ اندر پرِ، فمن يعمل مثقال ذرة خيرا يره، یہِ دَپہِ، آ، اگر بہٕ لۄکٕٹ عمل تہِ کرٕ، سۄ تہِ چھِ موٗجوٗد۔ ومن يعمل مثقال ذرة شرا يره، اگر مےٚ لۄکٕٹ بُرٲیی کٔر، سۄ تہِ چھِ موٗجوٗد، سۄ تہِ چھِ یِوان لیکھنہٕ اور سۄ تہِ چھِ، سورُے کینٛہہ چھُ موٗجوٗد۔ توے گژھِ بعضے کلام تہِ، یُتھُے کلام أسۍ کرو، کلام کرنہٕ وِزِ تہِ گژھِ خیال تھاوُن اکھ اِنسان کہِ بہٕ کٕم کلام کرٕ، بہٕ گوٚژھُس رُت کلام کرُن۔ کیازِ کہِ ما يلفظ من قول إلا لديه رقيب عتيد۔ یہِ کتھ سورس منٛز چھُ؟ سورہ قافس اندر۔ اللہ تعالیٰ فرماوان، یُس تہِ تُہۍ زبٲنۍ لفظ چھِو کڑان، کلام چھِو کران، اکھ شخص چھُ، اکھ فرشتہٕ چھُ لٔگِتھ ڈیوٹی، سُہ چھُ تہِ سورُے کینٛہہ لیکھان یہِ تُہۍ زبٲنۍ چھِو کڑان۔ یِم تہِ کلام تُہۍ کران چھِو، رُت کلام، بُرٕ کلام، سورُے کینٛہہ چھُ لیکھنہٕ یِوان۔ تُہۍ غیبت کٔروا، تُہۍ موٚکُر کلام کٔروا، تُہۍ رُت کلام کٔروا، تہِ سورُے چھُ یِوان لیکھنہٕ۔ لہذا یُتھُے اِنسان کلام تہِ کرِ، تَمہِ ساتہٕ گوٚژھ سُہ رُت کلام کرُن۔ أمِس گژھِ خیال آسُن، یہِ سورُے کینٛہہ چھُ کِتابہِ اندر موٗجوٗد، یہِ سورُے کینٛہہ چھُ کِتابہِ اندر قید یِوان کرنہٕ، قلم بند یِوان کرنہٕ، اور قیامتٕکۍ دۄہ یی مےٚ یہِ کِتاب برونٛہہ کُن ترٛاونہٕ، تَمہِ ساتہٕ کیٛاہ آسہِ میون حال؟ اور اَتھ پٮ۪ٹھ غور و فکر کرُن، لہذا گرِ گژھِ پرُن تہِ۔ ساروی کھۄتہٕ آسان تفسیٖر یُس چھُ، سُہ چھُ احسن البیان۔ احسن البیان گژھِ اَنُن، سُہ گژھِ پَرُن۔ کم از کم پٔر ڈے گژھِ کینٛژن آیتن ہُنٛد تفسیٖر پَرُن۔ اَمہِ سۭتۍ کیٛاہ چھُ؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ اَمے سۭتۍ چھُ ایٖمان بڑان۔ لہذا چھُ ضروٗری أسۍ آسو تفسیٖر، أسۍ کرو پانہٕ تہِ کوٗشِش۔ آسان تفسیٖر چھُ احسن البیان، یِتھَے پٲٹھۍ چھُ احسن الکلام تہِ۔ یِم چھِ صلاح الدین یوسف صٲبٕنۍ۔ تہٕ کوٗشِش گژھِ کرٕنۍ یہِ تفسیٖر اَنُن، تَمہِ پتہٕ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن سوٗرن ہُنٛد تفسیٖر پَرُن، پٔر ڈے پَرُن أکِس أکِس سوٗرس کم از کم، لۄکٹٮ۪ن لۄکٹٮ۪ن سوٗرن، قصار السور یِم چھِ، اَمہِ سۭتۍ میلہِ تۄہہِ فٲیدٕ واریاہ۔ اور یور یُتھُے تُہۍ یِیِو پتہٕ، ییٚتہِ تہِ میلہِ فٲیدٕ واریاہ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق، سانہِ اعمالِ صالحات کٔرِن قبوٗل اللہ تعالیٰ۔ اللہ تعالیٰ بچٲیِن اَسہِ بُرٲیو نِش، رب العالمین دِیِن اَسہِ نیک عمل کرنُک توفیٖق، قرآنس پٮ۪ٹھ عمل کرنُک توفیٖق، قرآن سمجھنُک توفیٖق۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.